عیسیٰ موٗد سانیو گۄنہو خٲطرٕ، مگر اَسہِ سارنٕے چھُ پانہٕ مَرُن۔ تۄہہِ چھُو مرنہِ گژھُن کتھا باتھا کرنہٕ باپتھ یا گوش چھِو کران مرنہٕ خٲطرٕ؟ تۄہہِ چھُ پنُن پان حلیٖم بناوُن تہٕ تِمن معٲفی دِنۍ، یِمو تۄہہِ زکھ چھُو واتنومُت، کیازِکہِ سارنٕے کھۄتہٕ زیادٕ غلطی چھِ أسۍ کران۔ ہُتٮ۪تھ دوٚیمہِ لٲنہِ منٛز بِہِتھ اکھ اِنسان چھُ مےٚ سۭتۍ اتفاق کران۔ کانٛہہ چھا آز مےٚ یہِ سۭتۍ؟ دراصل چھُ مسلہٕ یہِ زِ أسۍ چھِنہٕ تہِ کران یہِ زن أسۍ وٕچھان چھِ، کیازِکہِ أسۍ چھِ بے حد آوٕرۍ۔ أسۍ چھِ پرٛٮ۪تھ کٲنٛسہِ لینزٕ دٔسۍ وٕچھان، مگر پننِس پانس چھُ گُلٲبۍ رنٛگ کہِ عٲنکہٕ دٔسۍ امہِ ورتاو خٲطرٕ چلہِ نہٕ کانٛہہ بہانہٕ۔ مےٚ نِش چھُ پرٛٮ۪تھ ساتہٕ در حقیقت کانٛہہ وجہ آسان۔ دراصل، یہِ پولن ییٚتٮ۪تھ لیوٗکھمُت اوس، بس، مےٚ چھِ تسُنٛد ون زانُن تگان۔ نٔیمہِ آیژ منٛز چھُ تٔمۍ لیوٗکھمُت، تاکہِ یہِ یی تہٕ مانہِ زِ مےٚ چھُ سُہ حٲصِل کوٚرمُت۔ سُہ اوس گۄڈَے زانان زِ سُہ اوس عیسیٰ، سُہ اوس گۄڈَے لوٗکن ہیٚچھناوُن عیسیٰ ہَس منٛز کیُتھ چھُ روزُن۔ توتہِ چھُ سُہ وَنان، تاکہِ زانُن یہِ زِ مےٚ میوٗل سُہ، مےٚ چھِنہٕ پَنُن کانٛہہ پاکیٖزگی، پاکیٖزگی گٔے سۄ، یۄس خۄداے سٕنٛزو کامیو دٔسۍ حٲصِل سَپدِ۔ پولُس اوس اکھ راز کتھ کڑان، خۄداے سٕنٛدِ ورٲے چھِنہٕ أسۍ کِہیٖنۍ تہِ، پٔزۍ پٲٹھۍ چھِنہٕ أسۍ خۄداے سٕنٛدِ ورٲے کِہیٖنۍ تہِ۔ سُہ اوس وَنان ہمیشہِ کِہیٖنۍ نہٕ۔ بہٕ چھَسو تۄہہِ پوٚز وَنان، أسۍ چھِ پوٗرٕ سۄنرَس منٛز۔ تہٕ سۄنرُک مطلب چھُ میون ژۄشوَے طرفہٕ نہٕ گژھُن۔ تۄہہِ کوٚروٕ یہِ محسوٗس؟ کوٚروٕ یہِ محسوٗس؟ تی نہٕ یہِ بہٕ وَنان چھَس۔ بہٕ چھَسو کَتھ کَران روحٲنی طور پَکنٕچ، جسمٲنی طور۔ بہٕ چھَس کَتھ کَران سۄنرٕچ۔ تَمہِ علاوٕ یہِ تہِ تُہۍ یَژھان چھِو یا سونٛچان چھِو یا محسوٗس کَران چھِو، بہٕ چھَس کَتھ کَران تُہٕنٛز زِندگی أکِس لٲنہِ پٮ۪ٹھ اَننٕچ تہٕ خۄدایَس سورُے وَننٕچ۔ شیٚیہِ چیٖز آیہِ ہٮ۪کَن نہٕ تۄہہِ بچٲوِتھ۔ بہٕ چھُس خۄدایَس ییٚتٮ۪ن، بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ چانہِ خٲطرٕ؟ کَس دِمہٕ بہٕ دۄیہِ خٲر؟ آز کیٛاہ چھِ میٛٲنۍ ضروٗرت خۄداے أزیُک دۄہ؟ لوسنہٕ وِزِ گوٚژھ کٲنٛسہِ ہٕنٛز زِندگی بہتر سپدٕنۍ، کیٛازِکہِ بہٕ چھُس زِندٕ تہٕ بہٕ چھُس شاہ ہٮ۪وان، پٔزۍ پٲٹھۍ چھُس شاہ ہٮ۪وان تہٕ زِندٕ چھُس بہٕ۔ آز گژھِ بہتر گژھٕنۍ کٲنٛسہِ ہٕنٛز زِندگی۔ تُہۍ چھِو بوزان میون؟ دۄہ لوسنہٕ سۭتۍ چھُس بہٕ یژھان کٲنٛسہِ ہٕنٛز زِندگی گژھِ بہتر بنٕنۍ، کیٛازِکہِ بہٕ چھُس زِندٕ تہٕ شاہ چھُس ہٮ۪وان۔ مےٚ گُزٲر زِندگی بہٕ کِس اہمس منٛز۔ بہٕ چھُس نہٕ یہِ بیٚیہِ کرُن یژھان۔ بہٕ چھُس تتھ منٛز آسن وول زانان یِوان۔ پولن ووٚن، مےٚ نِش اوس پرٛٮ۪تھ کانٛہہ چیٖز، بہٕ اوسُس صحیح سماجِس دٲیرس منٛز۔ مےٚ چھُ یقیٖن زِ تس اوس پونٛسہٕ، سُہ اوس فریٖسین ہُنٛد فریٖسی۔ میون مطلب چھُ، سُہ اوس فریٖسین ہُنٛد فریٖسی۔ سُہ اوس مذہبی طور تہِ تھوٚد تہٕ تٔمۍ اوس ووٚنمُت، تۄہہِ چھا معلوٗم، یہِ سورُے چھُ گوٚو، پٔزۍ پٲٹھۍ چھُ گوٚو، یہِ سورُے چھُ یہِ گوٚو۔ سُہ اوس وَنان، سُہ اوس گوٚو۔ پُہ، پُہ، پُہ۔ بے انتہا موقعہٕ ژھٲنٛڈ تہٕ ژھانٛڈان تہٕ سُہ زاننہٕ خٲطرٕ سٔنٛدرِس تام گژھُن چھُ اَسہِ پٮ۪وان۔ بہتر روزِ سٔنٛدرِس تام چھُ گٮ۪وان۔ بہتر روزِ یوٚتام تُہۍ پننہِ زندگی منٛز تِم چیٖز کٔڑِتھ ژھٕنِو، یِم تۄہہِ خۄدایَس نِش دوٗر تھاوان۔ بس تۄہہِ خۄداے سٕنٛدِ خٲطرٕ فرصت چھَو نہٕ، تیٚلہِ چھُ تُہنٛزِ زندگی منٛز کِہیٖنۍ یہِ زن ترٛٲوِتھ چھُ ژھُنُن۔ زانٛہہ مہٕ کٔرِن کوٗشِش خۄداے پننِس شیڈیوٗلَس منٛز، تٔمِس أنٛدۍ پٔکۍ بنٲیِو پنُن شیڈیوٗل۔ وۄنۍ وٕچھِو، أمۍ سۭتۍ کیٛاہ چھُ مُقدس کِتابہِ 4:15 منٛز لیوٗکھمُت؟ لول کِس تھدِس درجس منٛز پزر سان پکان پکان وٲتِو عیسیٰ ہس نِش۔ مےٚ چھُ یقیٖن زِ آز خۄداے یژھان آز پرٛٮ۪تھ اکھ چھُ پزر اَسہِ ننٛدراوُن۔ یہِ چھُنہٕ ژلنُک وقت۔ کٔرِو مندن ہُنٛد مُقابلہٕ۔ گۄڈٕنیُک چیٖز چھُ ژلنُک۔ یتھ مُتعلق خۄداے اَسہِ ونان کوٗشِش چھُ کران، سُہ گوٚو بہانہٕ بناوُن۔ بہٕ چھَس تۄہہِ ونان، أسۍ چھِ پرٛٮ۪تھ چیٖزس بہانہٕ ژھانٛڈان، یہِ چھُ سٮ۪ٹھاہ مُشکِل۔ مےٚ چھُنہٕ یہِ زانٛہہ تہِ برٛونٛہہ کوٚرمُت۔ مےٚ چھُنہٕ کٲنٛسہِ مدد کوٚرمُت۔ خٲر، تُہۍ چھِو یہِ کران۔ بہٕ چھَسو تۄہہِ ونان، بہانہٕ بناوٕنۍ ترٛٲیِو۔ پٔزۍ پٲٹھۍ، یہِ چھُ سٮ۪ٹھاہ مُشکِل۔ مےٚ چھُنہٕ یہِ زانٛہہ تہِ کوٚرمُت، مےٚ چھُنہٕ یہِ کٲنٛسہِ مدد کوٚرمُت۔ پٔزۍ پٲٹھۍ، مےٚ کوٚر نہٕ کٲنٛسہِ مدد آز تام۔ تُہۍ ؤنِو، یہِ چھُ سٮ۪ٹھاہ مُشکِل، مےٚ چھُنہٕ زانٛہہ تہِ اَمہِ برٛونٛہہ کوٚرمُت، مےٚ چھُنہٕ کٲنٛسہِ مدد کوٚرمُت۔ خٲر، تُہۍ چھِو یہِ کران؟ پٔزۍ پٲٹھۍ، پٔزۍ پٲٹھۍ۔ تۄہہِ چھا پَے، یہِ چھُنہٕ پرٛٮ۪تھ ساتہٕ کُنہِ منٛز اکھ نستہٕ اکھ۔ چون چھُنہٕ تیوٗت سجٲوِتھ یوٗت میون، مگر مےٚ نِش چھُ اکھ۔ آز چھُو یَتھ پانَس سۭتۍ اوٚنمُت۔ مٲنۍتو، تۄہہِ چھُ اکھ منصوٗبہٕ۔ ہیمبرگر تہٕ کافی ہُنٛد بوے چھُ گۄڈَے یِوان، یا ٹیکو یا اینچلیڈا یا تمالے یا بیٚیہِ کینٛہہ۔ یہِ چھُنہٕ ہُمہِ ہٕنٛدِ خٲطرٕ، یِم زَن بۄن کَنہِ چھِ تۄہہِ منٛز۔ کۭتیٛاہ چھِ زانان زِ آز چھِ تِم کھٮ۪نہٕ وٲلۍ، تۄہہِ چھُو گۄڈَے تہِ کوٚرمُت؟ چلو، مٲنۍتو، تُہۍ چھِو پارکنگ ہٕنٛدِ جایہِ نِش، تۄہہِ نِش چھِ پارک کرنہٕ آمژٕ گٲڑِ ہُنٛد اکھ ٹائر، سُہ چھُ پنچر۔ تۄہہِ چھا باسان زِ تۄہہِ پزِ تِمن مدد کرُن، کیازِ کہِ تُہۍ چھِو نہٕ یژھان تِمن سۭتۍ ہیمبرگر تہٕ کافی چیٚنۍ، اَوٕ کِنۍ چھِو تُہۍ واتان تہٕ وَنان چھِو، "ؤلِو وٕچھو، او، مےٚ چھُنہٕ پنچر وول ٹائر بدلاوُن تگان۔" پٔزۍ پٲٹھۍ۔ مدد ہیٚکِو کٔرِتھ؟ مےٚ چھُنہٕ تگان یہِ بدلاوُن، تُہۍ ہیٚکِو مدد کٔرِتھ؟ خٲر، مےٚ چھُنہٕ یہِ گۄڈٕ کوٚرمُت، مےٚ آو یہِ پسنٛد۔ بہٕ ہیٚکہٕ یہِ ؤنِتھ۔ پانس واریاہ مسلہٕ، بہٕ ہیٚکہٕ نہٕ اتھ منٛز۔ بہٕ ہیٚکہٕ نہٕ اتھ منٛز شٲمِل سپدِتھ، مےٚ پیٚیہِ امیُک حل مُشکِل پانہٕ کرُن۔ یہِ چھُ سٮ۪ٹھاہ مُشکِل۔ بہٕ چھُس نہٕ امہِ باپتھ تیار۔ بہانس پٮ۪ٹھ بہانہٕ، بہانہٕ، بہانہٕ بناوٕنۍ۔ اتھ پٮ۪ٹھ چھُنہٕ بھروسہٕ یِوان۔ مےٚ چھِ سٮ۪ٹھاہ شُرۍ۔ میون خانٛدر چھُ بہانس پٮ۪ٹھ بہانہٕ بناوان۔ پٔزۍ پٲٹھۍ چھُ سُہ بہانہٕ بناوان، پٮ۪ٹھ بھروسہٕ کران۔ آ، ہُمِس بیٚنہِ۔ پٔزۍ پٲٹھۍ۔ یۄس پٔتمہِ سیٖٹہِ پٮ۪ٹھ بِہِتھ چھِ، آو ٹھیٖک پٲٹھۍ سمجھ خۄداے کیٛاہ چھُ کران۔ مہربٲنی کٔرِتھ مہ ؤنِو مےٚ زِ تُہۍ چھِو نہٕ ہٮ۪کان خۄداے سٕنٛز خدمت کٔرِتھ۔ بہٕ ٲسٕس 42 ؤرِش، ییٚلہِ مےٚ جویس مایر منسٹری شروٗع کٔر۔ وُنِس تام گٔے مےٚ پرناوان پرناوان 10 ؤری۔ 5 ؤری ہوم بائبل سٹڈیز تہٕ 5 ؤری گِرجہِ گرس منٛز۔ مےٚ ٲس یہِ شروٗع کرنہٕ وِزِ ژور شُرۍ تہٕ اکھ شُر اوسُم کھۄنہِ منٛز۔ مےٚ ووٚنمو زِ تُہۍ ہیٚکِو نہٕ خۄداے سٕنٛدِ خٲطرٕ کِہیٖنۍ کٔرِتھ، کیٛازِکہِ یہِ تہِ کینٛژھا خۄداے تۄہہِ کرنہٕ خٲطرٕ وَنان چھُ، سُہ گۄڈَے تَمہِ خٲطرٕ تۄہہِ پوٗرٕ پٲٹھۍ تیار کران۔ یہِ چھُنہٕ کینٛہہ کرنہٕ خٲطرٕ وَنان، یہِ نہٕ تُہۍ ہیٚکِو کٔرِتھ۔ ؤری سورُن کیُتھ، ییٚلہِ بہٕ پنُن شیڈیول وٕچھان چھَس، سونٛچان چھَس زِ مےٚ کِتھ پٲٹھۍ کوٚر سُہ۔ خٲر، حقیٖقتاً ٲس نہٕ بہٕ سورُے کران، لوٗکا۔ لوٗکا 4:16، چیٖزن ہٕنٛدِ خٲطرٕ۔ چیٖزن ہٕنٛدِ خٲطرٕ بہانہٕ بناوُن چھُ بنٛد کرٕنۍ۔ اَکہِ دۄہ کوٚر أکۍ دوستن مےٚ فون زِ سۄ نِیا مےٚ بینک، کیٛازِکہِ تسٕنٛز کار ٲس نہٕ سٹارٹ گژھان۔ مےٚ اوس اکھ منصوٗبہٕ، بہٕ ٲسٕس نہٕ سۄ بینک نِنۍ یژھان۔ تہٕ ویسے تہِ ٲس نہٕ سۄ مےٚ پسنٛد۔ وۄنۍ ہیٚکِو تُہۍ سمجھِتھ زِ بہٕ ہیٚکہٕ ہن سۄ نال رٔٹِتھ تہٕ ونہس زِ خۄداے سٕنٛدِ مایہِ سان چھسے بہٕ ژےٚ لول ورتاوان۔ مگر ریکارڈ خٲطرٕ مہ پرٛژھ مےٚ، میانہِ خٲطرٕ گژھِ پرٛٮ۪تھ کانٛہہ چیٖز سہوٗلیت ہُنٛد آسُن۔ اَوٕ کِنۍ بنوو مےٚ بہانہٕ تہٕ ووٚنمس، بہٕ ہیٚکے نہٕ یہِ کٔرِتھ۔ تہٕ تھووُم فون پتھر۔ خۄداین ووٚننم، تس کر واپس فون تہٕ ونُس زِ ژٕ یِکھ۔ تَس وَن زِ چون وتیرٕ اوس غلط تہٕ ژےٚ چھُے تَمیُک افسوس، ژٕ چھَکھ خۄش۔ اَمیُک مطلب گوٚو صلیبس پٮ۪ٹھ کھوکھٕج کرٕنۍ۔ ییٚلہِ أسۍ کتھ چھِ کران جسم کِس صلیبس پٮ۪ٹھ کھسنٕچ، تہٕ یہِ گوٚو پانس نکار کرُن، خۄدایس ہانکار کرُن، اَمہِ سۭتۍ چھَنہٕ خۄدایس کانٛہہ فرق پٮ۪وان پٔزۍ پٲٹھۍ۔ آمیٖن۔ لوٗکا 14:16۔ مگر عیسیٰ ہن ووٚن، کٔمۍ تام اِنسانن دِژ بٔڑ دعوت تہٕ ؤرین کوٚرُن سال۔ تہٕ ییٚلہِ کھٮ۪ن تیار سپُد تہٕ تٔمۍ سوٗز دعوت نامہٕ پننِس نوکرس اَتھِ، "ؤلِو، کھٮ۪ن چھُ تیار۔" مگر تِمو ساروی ہیٚژ معٲفی ہیٚنۍ۔ گۄڈٕنِکیو ووٚن، "مےٚ چھِ زٔمیٖن مٔلۍ ہیٚژمٕژ تہٕ ضروٗری چھُ یہِ بہٕ دِمہٕ اَتھ نظر، بہٕ چھُس معٲفی منٛگان تہٕ وَنان زِ خطا کٔرِو معاف۔" دوٚیِم ووٚن، "مےٚ چھِ پانٛژھ دانٛد زورٕ مٔلۍ ہیٚتمٕتۍ تہٕ تِمن نظر دِنۍ چھِ ضروٗری، بہٕ چھُس خطا معاف کرنہٕ باپتھ معٲفی ہٮ۪وان۔" بیٚیہِ ووٚن زِ، "مےٚ چھِ پانٛژھ دانٛد جورِ مٔلۍ ہیٚتمٕتۍ تہٕ بہٕ چھُس تِم پرکھاوٕنۍ یژھان، مےٚ دِ معٲفی۔" خٲر، مےٚ چھُ اُمید زِ تُہۍ چھِو لُطف تُلان تِمن طریٖقن مُتعلق زاننٕچ، زن لوٗکن مسلن نِش ژلنہٕ باپتھ استعمال چھِ کران۔ لوٗکھ چھِ کھوژُن دادِ ژلان۔ اَوٕ کِنۍ گژھِ مےٚ ہنا وقت تِمن سوالن ہُنٛد جواب دِنہٕ خٲطرٕ، یِم سوال ناظرینن پرٛژھمٕتۍ۔ جنجر چھِ مےٚ مدد کار تِمن سوالن جواب دِنس منٛز۔ خٲر، جنجر، کیٛاہ سنا سوال چھِ؟ شُکریہ جویس، خوفس مُتعلق چھِ سٮ۪ٹھاہ لُکو پرٛژھمُت اَسہِ۔ پٔزۍ پٲٹھۍ، خوف چھُ اکھ بوٚڑ مسلہٕ۔ یہِ چھُ حقیٖقتاً اکھ بوٚڑ مسلہٕ یُس اَسہِ ٹھرِ چھُ یِوان، یہِ تہِ أسۍ کرُن چھِ یژھان، چاہے سون کُنہِ مدتٕچ کتھ ٲسۍتن یا زندگی ہُنٛد بیٚیہِ کُنہِ چیٖزن ہُنٛد۔ خوف چھُ اکھ بوٚڑ ٹھوٚر۔ یہِ گوٚو تُہُنٛد آز گۄڈٕنیُک سوال۔ یہِ چھُ آمُت بیلٹیمور پٮ۪ٹھٕ۔ لوٗکھ چھِ مےٚ مُتعلق سونٛچان، کیٛاہ یہِ کِتھ رَٹن بہٕ؟ کیٛازِ تہٕ خۄداے یہِ کران چھُ، تَتھ پٮ۪ٹھ کر زون پنُن مرکز۔ میٛانہِ کِنۍ چھُ یہِ سورُے زندگی منٛز یہِ گُدران۔ اکھ وقت اوس ییٚلہِ بہٕ اتھ کُن زیادٕ زون ٲسٕس دِوان زِ لوٗکھ کیٛاہ سنا چھِ مےٚ مُتعلق سونٛچان، تہٕ یہِ اوس حقیٖقتاً میٛانہِ خٲطرٕ ٹھوٚر بنان، کیٛازِکہِ تَمہِ ساتہٕ تُہۍ مٲنِو، ییٖتٮ۪ن لوٗکن برٛونٛہہ کنہِ ٲسوٕ تہٕ بیوٚن بیوٚن لوٗکھ چھِ الگ الگ کتھ سونٛچان۔ یوٗت یوٗت مےٚ پانس پٮ۪ٹھ اعتماد بڑیو، تیوٗت تیوٗت ہیوٚت مےٚ سونٛچُن بنٛد کرُن زِ لوٗکھ کیٛاہ چھِ مےٚ مُتعلق سونٛچان۔ اکھ کتھ ٲس مےٚ اکہِ ساتہٕ بوٗزمٕژ، ییٚمۍ مےٚ مدد کوٚر، سۄ گٔے یہِ زِ سارنٕے لوٗکن منٛز چھِ 10% تِم تۄہہِ پسنٛد چھِو نہٕ کران، چاہے تُہۍ کینٛہہ تہِ کٔرۍتو۔ پٔزۍ پٲٹھۍ چھِ 10% لوٗکھ تِم آسان، یِم نہٕ تۄہہِ پسنٛد چھِو کران، تُہۍ اگر کینٛہہ تہِ کٔرِو۔ بس یہِ چھِ طریٖقہٕ، ضروٗری چھُنہٕ تُہٕنٛز غلطی آسہِ نہٕ۔ کانٛہہ فرق چھَنہٕ پٮ۪وان زِ تُہٕنٛز شخصیت کِژھ چھِ، تُہۍ کِتھ پٲٹھۍ چھِو سورُے سنٛبھالان تہٕ کِتھ پٲٹھۍ چھِو کران۔ کُنہِ نتہٕ کُنہِ وجہ کِنۍ چھِنہٕ پٔزۍ پٲٹھۍ 10% لوٗکھ چھِنہٕ کُنہِ نتہٕ کُنہِ ساتہٕ تۄہہِ پسنٛد کران۔ یہِ گوٚو پنُن پان عذاب کرُن۔ مگر 9% کیٛاہ سونٛچان؟ ٹھیٖک، رُکاوٹ چھِ۔ رُکاوٹ چھِ۔ یوٚدوَے تۄہہِ کٲنٛسہِ پسنٛد چھِو نہٕ، تُہۍ یہِ سوٗنٛچِو زِ یہِ پرٛٮ۪تھ ساتہٕ تُہۍ وَنان چھِو، سُہ اوس اکھ مسلہٕ۔ یا بہٕ وَنان چھُ، یہِ آسہِ خۄدا اعتمٲدی تُہُنٛد، یۄس مسیحس منٛز چھِ، نہ کہِ یہِ لوٗکھ کیٛاہ چھِ سونٛچان تۄہہِ مُتعلق، نہ تُہٕنٛز تعلیٖم ہٕنٛز معیار، نہ تُہُنٛد اوٚنٛد پوٚک۔ ییٚتہِ تُہۍ روزان چھِو، أسۍ چھِ پٲنۍ پانہٕ تکلیٖف دِوان پننہِ خوف کِنۍ زِ أسۍ چھا لوٗکن خۄش کران کِنہٕ نہ۔ بایبل چھُ حقیٖقتاً ونان زِ یوٚدوَے أسۍ لوٗکن ہٕنٛز خوشی ہُنٛد خیال تھاوو، أسۍ ہٮ۪کو نہٕ تیٚلہِ خۄدایس خۄش تھٲوِتھ۔ اَوٕ کِنۍ چھُ اَسہِ کُنہِ حدس تام فٲصلہٕ کرُن۔ میٛانہِ کِنۍ چھُ یہِ یِتھ پٲٹھۍ شروٗع سپدان۔ صحیح چھُ، یہِ تہِ چھِ وَنان کہِ پَزر چھُ، کیٛازِکہِ یوٚدوَے تُہۍ سونٛچان چھِو زِ دوٚیِم کیٛاہ آسَن سونٛچان، بجاے خۄداے کیٛاہ چھُ سونٛچان، أسۍ لَگو نہٕ وَتہِ زٕہٕنۍ تہِ لَگو نہٕ۔ پولسَن چھُ گلیتیَن منٛز 1:10 منٛز وَنان، وۄنۍ کیٛازِ چھُس بہٕ اِنسان رَنٛزناوُن یَژھان، یوٚدوَے بہٕ وُنیُس تام اِنسانٕے یوت خۄش تھاوَکھ، تہٕ بہٕ آسہٕ ہا نہٕ تیٚلہِ مسیح سُنٛد غلام۔ اَوٕ کِنۍ چھُ ضروٗرت خۄدایَس خۄش تھاونُک۔ تُہۍ چھِو زانان زِ یہِ پروگرام چھُ مُقابلہٕ کرنَس سۭتۍ تعلق تھاوان، تہٕ خوفُک مُقابلہٕ گژھِ کرُن یُن۔ تُہۍ ترٛٲیِو پانہٕ سونٛچُن تہٕ سپدِ تُہنٛز زندگی منٛز بیوٚن بیوٚن وقتس پٮ۪ٹھ۔ اَمہِ خٲطرٕ چھُنہٕ کانٛہہ تہِ وقت مُقرر۔ نہ کٮ۪ن حالاتن منٛز تہِ ہٮ۪کن سپدِتھ تہٕ اَوٕ کٮ۪ن حالاتن منٛز تہِ أسۍ ؤنِتھ زِ بہٕ کھوژٕ نہٕ، اَمیُک مطلب گوٚو برٛونٛہہ پٔکِو تہٕ کٔرِو یہِ کرنٕچ ضروٗرت چھِ۔ ہمیشہِ تی کٔرِو۔ لوٗکھ کیٛاہ چھِ تۄہہِ مُتعلق سونٛچان، تَمِچ پرواے مہٕ کٔرِو۔ تُہۍ تھٲیِو یہِ تِہِنٛدِ ٹکراو نِش دوٗر تہٕ یہِ چھِ خۄد غرضی۔ کیٛازِکہِ تُہۍ ہیٚکِو نہٕ تِمن مدد کٔرِتھ، تُہۍ ہیٚکِو رِشتہٕ دُبارٕ بنٲوِتھ۔ یوٚتام تُہۍ کھوژان ٲسِو، تِم چھِ یہِ سونٛچان۔ میٛانہِ کِنۍ چھُ فقط ریاض، یِتھٮ۪ن چیٖزن ہُنٛد یوٗتاہ تُہۍ مُقابلہٕ کٔرِو، تیوٗتاہ گژھِ برٛونٛہہ کُن آسان۔ پٔزۍ پٲٹھۍ گژھِ آسان۔ ییٚتٮ۪ن چھُ اکھ جان سوال، یُس یِتھٮ۪ن لوٗکن پٮ۪ٹھ لاگوٗ چھُ گژھان تہٕ ایٖماندار زنان چھِ ونان، بہٕ چھَس نہٕ اکثر پوٚز ونان تِمن چیٖزن مُتعلق یِم زن سپدان چھِ، تہٕ تِم چیٖز یِم لوٗکن سۭتۍ کٔرمٕتۍ چھِ، تِہنٛدۍ نتیٖجہٕ چھِ خوف کِنۍ یا لُکن ہُنٛد بھروسہٕ نہٕ آسنہٕ کِنۍ۔ بہٕ چھَس اَتھ پٮ۪ٹھ قوبوٗ یژھان پرٛان تہٕ خۄداے سُنٛد حُکم مُطٲبِق پوٚز وَنُن یژھان تہٕ کِردار کِس اَتھ شعبس منٛز کیٛاہ کَرٕ بہٕ؟ خٲر، اَتھ منٛز چھُ ایٖماندٲری تہٕ آزٲدی کُن یہِ گۄڈٕنیُک قدم، کیٛازِکہِ یہِ چھُ پوٚز تہٕ یہِ کَرِ تۄہہِ آزاد۔ وۄنۍ چھُ شاید ایٖماندار آسُن آسان سانہِ خٲطرٕ، کیٛازِکہِ نہ چھُ اَسہِ تٔمۍ سُنٛد ناو معلوٗم تہٕ نہ چھُ زانُن یژھان۔ مگر اہم کتھ چھِ یہِ زِ ییٚلہِ تُہۍ خۄدایَس سۭتۍ یوٗت لول چھِو ورتاوان تہٕ تُہۍ چھِو زانُن یژھان زِ صحیح کیٛاہ چھُ، مگر پرٛٮ۪تھ ساتہٕ چھُ پوٚز وَنُن سٮ۪ٹھاہ اہم، کیٛازِکہِ خۄداے سُنٛد لفظ چھُ اکھ پزر۔ تَس چھُ وۄمید زِ أسۍ کرو پزرُک مُقابلہٕ۔ تہٕ گۄڈٕنِچ کتھ چھِ یہِ زِ خۄدایَس برٛونٛہہ کنہِ ؤنِو پوٚز ہمیشہِ، پٔزۍ پٲٹھۍ ؤنِو پوٚز ہمیشہِ۔ بہانہٕ مہٕ بنٲیِو، بہٕ چھُس قصوٗروار تہٕ مےٚ چھُ یہِ کوٚرمُت۔ یوٚدوَے یہِ صحیح چھُنہٕ، تیٚلہِ گوٚو قٲبلِ اعتماد دوستس نِش یا روحٲنی پیٖرس نِش گژھُن تہٕ مذہبی لفظن پانناوٕنۍ۔ یعقوبس منٛز چھُ وننہٕ آمُت، اکھ أکۍ سُنٛد قصوٗر کٔرِو تسلیٖم تہٕ تُہۍ گٔژھِو ٹھیٖک تہٕ ذہنی طور روحٲنی آواز ہیٚکِو بحال کٔرِتھ تُہۍ ہمیشہِ۔ جواب دہی تہِ گژھِ آسٕنۍ۔ آ، جواب دہی تہِ گژھِ آسٕنۍ۔ کُنہِ ساتہٕ چھُ لفظ کٲفی تہِ ٹھیٖک۔ بہٕ چھَس نہٕ پرٛٮ۪تھ ساتہٕ پوٚز وَنان، تہٕ اَمہِ باپتھ چھِ مےٚ ضروٗرت دُعا ہٕنٛز تہٕ مدتٕچ۔ کھُلہٕ پٲٹھۍ نٮ۪بر یُن چھُ کُنہِ کُنہِ وِزِ دُشمن سٕنٛدِ خٲطرٕ رُکاوٹ بنان، ییٚلہِ زن أسۍ رازٕچ کتھ کھٔٹِتھ چھِ تھاوان، کیٛازِکہِ أسۍ چھِ پٲنۍ پان کھوژان تہٕ لوٗکھ کیٛاہ سونٛچن پتہٕ۔ یہِ چھُ اکھ جال، اوے دِمہٕ بہٕ اکھ مشورٕ یتھ سُہ یزت چھُ کران تہٕ یقیٖن چھُ زِ سُہ ونہِ، پتہ چھُ، مےٚ چھُ أمۍ سُنٛد مسلہٕ، میانہِ خٲطرٕ کٔرِو دُعا تہٕ پتہٕ خۄداے سٕنٛدِس لفظس کُن پوٗرٕ پٲٹھۍ دِیِو ظۄن۔ خۄداے کیٛاہ چھُ اَسہِ اَتھ کرناوُن یژھان؟ اَتھ کُن یوٗت أسۍ ظۄن دِمو، تیوٗت چھِ لفظ تۄہہِ وقتی کرنہٕ خٲطرٕ۔ زیادٕ تر چھِ أسۍ جسمُک استعمال کران، أسۍ چھِ کوٗشش کران، مگر خۄداے چھُنہٕ اَسہِ اَمہِ نِش الگ تھاوان۔ حقیٖقتاً چھُ اَسہِ تَس نِش گژھُن تہٕ وَنُن، یہِ ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ، یوٚدوَے تُہۍ مدد کٔرِو نہٕ۔ صحیح، تہٕ یوٚدوَے أسۍ پننٮ۪ن تعلقاتن منٛز ایٖماندار روزو نہٕ، أسۍ گژھو نہٕ تیٚلہِ کامیاب۔ آ، یوٚدوَے تُہُنٛد تعلقات پٔزۍ چھِنہٕ، تہٕ تیٚلہِ چھُ کینٛہہ رِشتہٕ مُمکِن۔ تُہۍ چھِو زانان زِ مُقابلہٕ کرنہٕ کوٗتاہ اہم چھُ۔ بہٕ ٲسٕس أکِس کالس خٲطرٕ تیار کران۔ کینٛژو دۄہو پٮ۪ٹھ ٲسٕس بہٕ تہِ یاد پٮ۪وان زِ مےٚ پتھ کال کوٚرمُت چھُ۔ تتہِ کوٚر مےٚ نوٹ زِ داوٗد اوس نہٕ تمہِ ساتہٕ راز بنیومُت، ییٚلہِ تس مرہم اوس سپدُن۔ یہِ سپُد سٮ۪ٹھاہ ؤرِیو پتہٕ، ییٚلہِ تٔمۍ گولیات سُنٛد مُقابلہٕ کوٚر۔ باقٕے ٲسۍ سٲری گولیات سُنٛد مُقابلہٕ کرنس کھوژان، مگر داوٗدن کوٚر تسُنٛد مُقابلہٕ۔ تہٕ تمہِ پتہٕ، میون مطلب، کینٛژھو ؤرِیو پتہٕ بنیو سُہ راز۔ میٲنۍ کِنۍ چھِ سٮ۪ٹھاہ لوٗکن ہٕنٛدۍ پنٕنۍ پنٕنۍ طریٖقہٕ مرہم سپدان، مگر دُشمن چھُ پرٛٮ۪تھ ساتہٕ خوف ہٮ۪تھ یِوان تہٕ اَسہِ ٹھرِ یِوان۔ اَوٕ کِنۍ چھَس بہٕ طوٗفان لوٗکن وَنان، گولیاتس ہُنٛد مُقابلہٕ کرنہٕ خٲطرٕ۔ بہٕ چھَس لوٗکن ہمت دِوان، وَنان چھَس، تُہۍ کٔرِو مُقابلہٕ۔ مگر سانہِ زِندگی منٛز چھِ کُنہِ گولیات تہٕ بیٚیہِ کینٛہہ سوال چھِ مےٚ تۄہہِ بیٚیہِ کُنہِ دۄہ پرٛژھٕنۍ ضروٗر۔ ٹھیٖک چھُ، پگاہ ہٮ۪کَکھ ژٕ بیٚیہِ تہِ کینٛہہ سوال پرٛژھِتھ، مگر آز ترٛاوو أسۍ پٲغامَس پٮ۪ٹھ دُبارٕ نظر۔ یوٚدوَے تۄہہِ کانٛہہ سوال چھُ، تُہۍ ہیٚکِو سُہ ای میل کٔرِتھ askjoycemeyer@joycemeyer.org پٮ۪ٹھ۔ ؤلِو پرنہٕ خٲطرٕ پھیرو واپس۔ أسۍ چھِ خۄد غرضی سان بہانہٕ بناوان تہٕ وَنان چھِ، مےٚ تہِ چھِ تہِ کینٛہہ حقوٗق، بہٕ چھُس تھوٚکمُت تِمن لوٗکن ہٕنٛدۍ حقوٗق سۭتۍ یِم نہٕ خۄدایَس مانان چھِ۔ تہٕ تِمن حق دِنُک مطلب گوٚو پنُن حق ترٛاوُن ہمیشہٕ۔ یوٚدوَے تۄہہِ خۄدایَس پٮ۪ٹھ یقیٖن چھِو نہٕ یژھان کرُن، تہٕ چھُ تُہُنٛد حق۔ یہِ چھُ تۄہہِ تام، مےٚ کیٛاہ چھُ خٲطرٕ افسوٗس، مگر یہِ چھُ تُہُنٛد چُناو۔ مگر مےٚ نِش چھُ خۄداے دوٗر کرنٕچ کوٗشِش مہ کٔرِو۔ یوٚدوَے تُہۍ سکوٗلَس منٛز دُعا چھِو نہٕ کرٕنۍ یژھان تہٕ بِہِتھ روٗزِو کِہیٖنۍ نہٕ کران تہٕ ہالَس منٛزٕے گژھان یوٚتام نہٕ دُعا اَنٛد واتہِ، مگر دوٚپمہِ گژھِ نہٕ دُعا نِش دوٗر کرُن۔ میون مطلب چھُ، پننِس پانس سۭتۍ روٗزِو ایٖماندار، یزتُک اہم چھُ دوٗر گوٚمُت، خٲر مےٚ چھُ حق زِ بہٕ کرٕ اکھ تِژھ ویب سایٹ قٲیِم یۄس زن پورنوگرافک چیٖزن ہٕنٛز چھِ، مگر تتھ نوجوان پُیکِس راہ چھُ، یُس زن یِتھ پٲٹھۍ برباد چھُ گژھان، کیازکہِ تۄہہِ چھِو سٲری گندگی پھیٖرِتھ ژھُننُک حق۔ تہٕ سٲنۍ سرکار چھِ امیُک اجازت دِوان۔ بدقسمتی کِنۍ چھِ سۄ خراب لوٗکن یِتھ پٲٹھۍ تحفظ دِوان تہٕ بے گۄناہ لوٗکھ چھِ تباہ گژھان؟ مےٚ چھُنہٕ یہِ سمجھ یِوان، مےٚ چھُنہٕ سمجھ یِوان زِ مٲہِرن ہٕنٛز کمیٹی کیٛازِ چھِ ضروٗرت پٮ۪وان اَسہِ۔ مےٚ چھُ مسلُک علم، تُہۍ چھِو زانان زِ مسلہٕ کیٛاہ چھُ۔ خۄدایَس کُن پھیٖرِو، پوٗرٕ منہٕ سان کٔرِو تسٕنٛز خدمت، خدمت کٔرِو تہٕ تسٕنٛدِس لفظس پٮ۪ٹھ کٔرِو بھروسہٕ، تِہنٛدِ وتہِ پٮ۪ٹھ پٔکِو، تُہُنٛد پرٛٮ۪تھ کانٛہہ مسلہٕ واتہِ اند۔ یۄس بیوقوٗفی آز سٲرسٕے دُنیاہَس منٛز چلو، تَمہِ خٲطرٕ چھُنہٕ کانٛہہ بہانہٕ، تَتہِ چھَنہٕ کانٛہہ جاے، بہانہٕ ہٮ۪کہِ نہٕ مٲہِر اَتھ سمجھِتھ۔ تۄہہِ چھُو نہٕ خۄداے سُنٛد طور طریٖقُک ڈر زِ یہِ ژَلہِ نہٕ۔ شاید میلہِ مےٚ وَتہِ کینٛہہ ڈاکھ پٔزۍ پٲٹھۍ۔ مگر ژٕ چھَکھ نہٕ پَنُن وقت برباد کران، کیٛازِکہِ بہٕ پَرٕ نہٕ یہِ۔ کٔمۍ تام ووٚن مےٚ اَکہِ دۄہ، "او، تۄہہِ پوٚروٕ پانَس مُتعلق بلاگس؟ تِم ٲسۍ سٮ۪ٹھاہ کھران۔" مےٚ ووٚننَس، "نہ، بہٕ چھَس نہٕ وقت برباد کران پَرنَس منٛز۔" مےٚ بدنام کرنُک اوس اَکُے وجہ، کیٛازِکہِ تِم ٲسۍ نہٕ یژھان بہٕ گژھٕ خۄداے سٕنٛز خدمت کرٕنۍ۔ بہانہٕ بناوٕنۍ چھِ ترٛاوٕنۍ تہٕ دوٚیمِن طریٖقہٕ چھُ، ییٚلہِ أسۍ دوٚیمِن راہ چھِ کھاران۔ ؤلِو وۄنۍ وٕچھو مُقدس کِتابہِ ہُنٛد جینیسس منٛز یُس تَتہِ پٮ۪ٹھ شروٗع گوٚمُت تہٕ وُنیُس تام تہِ چھُ، چھُنہٕ سُہ بنٛد گوٚمُت۔ مُقدس کِتاب 2:16-17 منٛز چھُ لیکھِتھ، تہٕ خۄدایَن دیُت آدمَس حُکُم۔ بہٕ دِمہٕ ییٚتٮ۪تھ زورٕ تُہٕنٛز راے زاننہٕ خٲطرٕ۔ تہٕ خۄدایَن دیُت حُکُم، آدمَس، ژٕ ہٮ۪کَکھ باغٕکۍ سٲری مٮ۪وٕ آزٲدی سان کھٮ۪تھ، مگر زان تہٕ ناکار علمُک کُل یُس چھُ، تَمیُک مٮ۪وٕ کھیٚزِ نہٕ زانٛہہ، کیٛازِکہِ ییٚمہِ دۄہ ژٕ اَمیُک مٮ۪وٕ کھٮ۪کھ، تَمہِ دۄہ مَرَکھ ضروٗر۔ تِم ہٮ۪کہٕ ہن یہِ ساسہٕ بٔدۍ کامہِ کٔرِتھ تہٕ اَکوے چیٖز نہٕ کٔرِتھ۔ وۄنۍ تِمن خۄدایَن مہربٲنی کٔرِتھ مہ کٔرِو یہِ۔ یوٚتام تُہۍ مسیحی چھِو، اَمیُک مطلب گوٚو زِ تُہۍ زُوِو اکھ بورِنگ زندگی تہٕ ہیٚکِو نہٕ کِہیٖنۍ کٔرِتھ۔ سٮ۪ٹھاہ کینٛہہ چھِ تِتھۍ چیٖز یِم نہٕ تُہۍ ہیٚکِو کٔرِتھ۔ خۄداے چھُ اَکوے چیٖز یژھان تۄہہِ نہٕ کَرُن، سُہ گۄناہ۔ تَس چھُنہٕ تۄہہِ پرٛژھان زِ یہِ مہٕ کٔرِو، کیٛازِکہِ اَمہِ سۭتۍ گٔژھِو پریشان۔ آمیٖن۔ جینیسس 2:14-15۔ پتہٕ ووٚن خۄدایَن، اِنسان سُنٛد کُنُے آسُن چھُنہٕ جان، بہٕ بناو تسٕنٛدِ خٲطرٕ اکھ مددگار، یُس تس میلہِ۔ تہٕ یہِ سورُے چھَس نہٕ پَرُن یژھان، تٔمۍ بنٲو زنان، پٔزۍ پٲٹھۍ بنٲوٕن زنان۔ آدمَس اوس نہٕ معلوٗم سُہ کَمہِ ناوٕ بُلٲوِ تَس، تٔمۍ وُچھ تَتھ کُن تہٕ ووٚنُن، واہ یار۔ یِتھ پٲٹھۍ میوٗل اَسہِ پَنُن ناو تہٕ وقت جانہِ خٲطرٕ۔ ترٛاونَس بہٕ چھُس یہِ تَس آدمَس نِش میوٗلمُت اوس، تَسٕنٛدۍ کھۄرَن تَل نٕکۍ۔ یہِ ناو میوٗل تٔمِس آدمَس نِش۔ بہٕ چھَس یَژھان تُہۍ تھٲیِو یاد زِ ییٚلہِ تہِ خۄداے تۄہہِ بُلاوان چھُ، سۄ کٲم کرنہٕ باپتھ یوٚدوَے تۄہہِ بھروسہٕ چھُ زِ خۄداے چھُ تۄہہِ کرنہٕ خٲطرٕ وَنان، تیٚلہِ پَزِ نہٕ تۄہہِ کھوژُن زِ تُہۍ کیٛاہ ہیٚکِو نہٕ کٔرِتھ۔ سۄ کٲم یۄس نہٕ تُہۍ کٔرِتھ ہیٚکِو، ؤنِو سُہ زانٛہہ تہِ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔